غور کٔرۍزیو۔ یِتھ پٲٹھۍ نہٕ حیرانگی آسہِ گٔمٕژ، کۄنٛزٕ بردار یُس اوس کعبۃ اللہس، عثمان بن طلحہ، کیٛاہ اوسُس ناو؟ ییٚمِس متعلق شیخ محترمن اشارٕ کوٚر۔ رسول اللہ صلی اللہ علیہ وسلمو فرمایو تٔمِس اکہِ دۄہ، "ائتنی مفتاح"، مےٚ کر تہٕ یِم کعبۃ اللہٕچ کۄنٛزٕ کینٛژس وقتس حوالہٕ۔ دِلہِ مُبارکس گوٚو شوق، بہٕ پرٕ ہا أنٛدرٕ کنۍ کعبۃ اللہس اندر نماز۔ عثمان بن طلحہ ووٚتھُس، فرموہکھ، "تُہۍ چھِو نعوذ باللہ بے دیٖن، تۄہہِ بے دیٖنن چھُنہٕ اجازت اسہِ کۄنٛزٕ دِنس۔ أسۍ ہٮ۪کو نہٕ تۄہہِ کعبۃ اللہس منٛز اندر اژنُک اجازت دِوان۔" شیخ محترمن ووٚن، فرموس، تمہِ ساتہٕ کیٛاہ آسہِ چٲنۍ حالت، ییٚمہِ ساتہٕ یِم کۄنٛزٕ سٲنِس دستِ مُبارکس منٛز دی ذاتِ پاکہِ حضرت اللہ؟ تہٕ ووت موقعہٕ، تہِ چھو تۄہہِ سارنٕے پتہ۔ ووت 8 ہجری، پیغمبر کریم صلی اللہ علیہ وسلم گٔے فاتحانہ دٲخل مکۃ المکرمس اندر۔ بلال رضی اللہ تعالیٰ عنہس کوٚرُکھ حکم، عثمان بن طلحہ سُنٛد گرٕ گژھ، تٔمِس دپ کعبۃ اللہٕچ کۄنٛزٕ دِ۔ بلال رضی اللہ تعالیٰ عنہ گوٚو عثمان بن طلحس گرٕ۔ فرموہس، رسول اللہ صلی اللہ علیہ وسلم چھِ فرمان کعبۃ اللہٕچ کۄنٛزٕ کر حوالہٕ۔ عثمان بن طلحس ؤژھ موج، یہِ کُس چھُ آمُت؟ فرمونس، یہِ چھُ آمُت بلال رضی اللہ تعالیٰ عنہ۔ یِم چھِ دپان کعبۃ اللہٕچ کۄنٛزٕ دِیِو۔ ماجہِ دوٚپُس، کینٛہہ چھَنہٕ دِنۍ کۄنٛزٕ۔ کۄنٛزٕ دیٖزِ نہٕ بلال رضی اللہ تعالیٰ عنہس۔ واریاہ وقت گُزریو، بلال چھُنہٕ یِوان کۄنٛزٕ ہٮ۪تھ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر حکم فاروق اعظم رضی اللہ تعالیٰ عنہس۔ فرموس، بلال سوزاو اَسہِ کۄنٛزٕ اننہِ، بلال آو نہٕ، تُہۍ گٔژھِو۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ وٲتۍ، یِمو وُچھ بلال نٮ۪برٕ کنہِ رضی اللہ تعالیٰ عنہ۔ فرموس، کیٛاہ دٔلیٖل؟ اَسہِ حظ منٛجاے کۄنٛزٕ، مگر یِم چھِنہٕ کۄنٛزٕ دِنہٕ خٲطرٕ تیار۔ وۄنۍ ہوو پنُن جاہ و جلال فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم چھِ نٮ۪برٕ کنہِ کرٛٮ۪کھ دِوان، عثمان، کعبۃ اللہٕچ کۄنٛزٕ کر حوالہٕ۔ ییٚلہِ یہِ تیز آواز بوٗز عثمان سٕنٛزِ ماجہِ، أمۍ ووٚن پننِس نیٚچوِس، یہِ کُس؟ فرموس، یِم چھِ آمٕتۍ فاروق اعظم وۄنۍ رضی اللہ تعالیٰ۔ فرموس، کۄنٛزٕ کر حوالہٕ، کۄنٛزٕ کر۔ یُتھُے کۄنٛزٕ رچہِ یِمو، عثمان تہِ آو سۭتۍ فاروق اعظم رضی اللہ تعالیٰ عنہس تہٕ بلال رضی اللہ تعالیٰ عنہس۔ یِم کۄنٛزٕ رچہِ پننِس دستِ مُبارکس منٛز محمد رسول اللہ۔ ییٚلہِ کعبۃ اللہس آو قُلُف کھولنہٕ، اتہِ لٔج نہٕ ریس کینٛہہ، کمپٹیشن کینٛہہ، أسی پرو گۄڈٕنیتھ زٕ رکٲژ۔ اتہِ چھِ سٲری وٕچھان رویہِ مُبارکس جناب محمد رسول اللہ۔ نۄقطہٕ سمجھِو تُہۍ، رحمت للعالمین۔ شارِ ہند چھِ لیکھان، یِمو کیازِ لوگ رویہِ مُبارکس مُدعے گٔنڈِتھ وٕچھُن؟ سٲری صحابہ چھِ یژھان، یِم کۄنٛزٕ گوٚژھ مے حوالہٕ کرُن محمد رسول اللہ۔ سٲری صحابہ چھِ یژھان، مے گوٚژھ بناوُن کعبۃ اللہُک کۄنٛزٕ بردار جناب محمد رسول اللہ۔ یہ جو عثمان بن طلحہ تھا، یہ بھی حاضرین میں موجود تھا، لیکن عثمان کی آنکھوں سے آنسو ٹپک رہے ہیں۔ رسول اللہ صلی اللہ علیہ وسلم گٔے مخاطب عثمان بن طلحس، عثمان، ودان کیازِ چھُکھ؟ کۄنٛزٕ نی مےٚ یا کعبۃ اللہٕچ، اوے چھُکھ ودان؟ عثمان چھُ ونان، بہٕ نہ حظ چھُس واللہ امہِ موٗجوٗب ودان، تۄہہِ نیٖوٕ مےٚ کعبۃ اللہٕچ کۄنٛزٕ بردٲری۔ مےٚ پیوٚو یاد سُہ زمانہٕ، کمہِ معصوم اندازٕ منجایوٕ تۄہہِ مےٚ تمہِ ساتہٕ کعبۃ اللہٕچ کۄنٛزٕ۔ مےٚ کُس حال کوٚر یورٕ؟ سُہ وقت پیوٚو مےٚ یاد، سُہ گُفت و شنید پیوٚو مےٚ یاد، سُہ پانہٕ ؤنۍ معاملہٕ پیوٚو مےٚ یاد۔ تۄہہِ کمہِ والصلاة والسلام على نبي المصطفى نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم، عزيز عليه ما عنتم، حريص عليكم بالمؤمنين رءوف رحيم. وقال الله تعالى في مقام آخر: فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان، اللهم بلغنا رمضان، وسلمه لنا وسلمه منا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ جو بچاتے تھے پھولوں سے دامن، ان کو کانٹوں پہ چلنا پڑے گا۔ جو بچاتے تھے پھولوں سے دامن، ان کو کانٹوں پہ چلنا پڑے گا۔ ہم نے سینچا تھا اس گلستان کو اپنے خون و پسینے سے صابر۔ ہم نے سینچا تھا اس گلستان کو اپنے خون و پسینے سے صابر۔ کیا خبر تھی کہ ایک دن کلی کو اپنے ہاتھوں مسلنا پڑے گا۔ کیا خبر تھی کہ ایک دن کلی کو اپنے ہاتھوں مسلنا پڑے گا۔ باغبانو، تمہیں ہے اجازت، چوس لو خون تم ان گلوں کا۔ باغبانو، تمہیں ہے اجازت، چوس لو خون تم ان گلوں کا۔ جاگ جائیں گے جب اہل گلشن، قطرہ قطرہ اگلنا پڑے گا۔ جاگ جائیں گے جب اہل گلشن، قطرہ قطرہ اگلنا پڑے گا۔ صرف احساس سے کم نہ ہوں گے انجمن کے بھیانک اندھیرے، روشنی کے لیے ہم نشینو، اپنے دل کو جلانا پڑے گا۔ روشنی کے لیے ہم نشینو، اپنے دل کو جلانا پڑے گا۔ واجب الاحترام استاد الاساتذہ پروفیسر بشیر احمد نہامی المدنی حفظہ اللہ، دیگر ذمہ داران جمعیت اہل الحدیث حلقہ ہذا، سامعین محترم و مکرم، اسہِ سارنٕے چھُ ییٚمہِ کتھِ ہُنٛد اعتراف کہ اللہ تعالیٰ ہن چھِ أسۍ پننیو گوناگو نعمتو سۭتۍ سرفراز کٔرمٕتۍ۔ یِم نعمتہٕ راتھ تہِ آسہٕ ان گِنت، از تہِ چھِ لاتعداد، اور یِنہٕ وٲلِس وقتس اندر تہِ چھِ کاؤنٹ لیس۔ نہ ہیوٚک یِمن نعمتن راتھ کٲنٛسہِ شُمار کٔرِتھ، نہ ہیٚکہِ از کٔرِتھ، نہ ہیٚکہِ پگاہ کٔرِتھ۔ قرآن مجیدن ووٚن، خیر الکلام ما قل و دل ہس تحت سورۃ النحل کہِ حوالہٕ، وما بكم من نعمة فمن الله۔ ژکپورہ کنہِ پورِ کہِ مسلمان، یِم ژٕ نعمژٕ لبان چھُکھ پننہِ زندگی اندر، انفرٲدی طور یا اجتمٲعی طور، ژٕ مُلٲزِم چھُکھا، ژٕ زمیٖندار چھُکھا، ژٕ تٲجِر چھُکھا، ژٕ طالبِ علم چھُکھا، ژٕ سرمایہ دار چھُکھا، یِم نعمژٕ چھے ژےٚ تمام اللہ بزرگ و برتر سٕنٛدِ طرفہٕ۔ یِمن نعمتن ہُنٛد آگُر یہِ چھُ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سُنٛد کرم تہٕ فضل۔ وۄنۍ کیٛاہ شوٗبی ژےٚ؟ ژٕ آسکھ بار بار یِمن نعمتن تائیں پنُن پان شُکر گزار پیش کران۔ مگر یہِ انسان چھُ کیٛاہ؟ اللہ تعالیٰ فرماوان سورۃ اللقمانس اندر، فرماوان، الم تروا ان اللہ سخر لکم ما فی السماوات و ما فی الارض۔ اے قرآن پرن والیو، اے قرآن وچھن والیو، اے قرآنس پٮ۪ٹھ ایمان تھاون والیو، اے سبٲیی تہٕ بسٲیی درسگاہ چلاون والیو، کیٛاہ تۄہہِ چھُنہ وٕچھُن تگان؟ اللہ تعالیٰ ہن چھِ مسخر کٔرمٕژ چانہِ خٲطرٕ تہِ سورُے، یہِ آسمانن اندر، یہِ زٔمیٖنن اندر۔ گوٚبرۍ میٲنۍ، تھٲیزیو توجہ۔ دِل اوس یژھان استاد محترمٕے پکہِ برونٛٹھ۔ بہٕ اوسُس نہٕ جُرت لبان بہٕ ونہٕ یِمن تُہۍ کٔرِو بند۔ نہ اوس سُہ ادب، نہ اوس سُہ احترام، نہ اوس مےٚ سُہ اجازت۔ البتہ یِم وِزِ منٲسب، یِم تہِ کرن کینٛہہ لمحات ییٚتھٮ۪نس وعظ و تبلیغس اندر پیش۔ سُہ حکم ملحوظ تھٲوِتھ گوس بہٕ تۄہہِ برونٛہہ کنہِ کھڑا۔ موضوعس نیرِ نہٕ پوٗرٕ واش کینٛہہ، کیازِ وقت چھُ کم۔ البتہ گوٗج کرو تۄہہِ برونٛہہ کنہِ بیان کرنٕچ کوٗشش انشاءاللہ۔ رۄب دپان، مےٚ کوٚرمُت تہِ سورُے تُہنٛدِ خٲطرٕ مسخر، یہِ آسمانن اندر تہٕ یُس یہِ لفظ مسخر چھُ، تسخیٖر چھُ، یہِ چھُ بمعنی انتفاع۔ لایو کٔرۍزیو نہٕ کٕہٕنۍ گوٚبُر، اَسہِ چھُنہٕ اجازت، نہ جماعتُک تہٕ نہ چھِ أسۍ دِوان اجازت۔ یِمو موبایل رٔٹۍ ہیوٚر، نتہٕ ٲسۍ ہے ییٚتہِ کمٕے۔ ییٚتہِ چھِ ژور ژور پانٛژھ پانٛژھ میٖڈیا وٲلۍ آسان۔ تُہۍ بوٗزتو، تُہۍ مت کٔرتو موبایل استعمال کینٛہہ، تُہۍ روٗزتو اَسے کُن متوجہ۔ تُہۍ کٔرتو یہِ موبایل بند، لایو وایو چھُنہٕ اجازت کینٛہہ میانیو عزیزو تہٕ شفیقو۔ کیٛاہ فرماوان رۄب؟ یہِ سورُے یہِ آسمانن تہٕ زٔمیٖنن اندر، یہِ کوٚر مےٚ چانہِ نفع خٲطرٕ فٲیدٕ، چانہِ فٲیدٕ خٲطرٕ پٲدٕ۔ یہِ سورُے چھِ ژےٚ نفع واتناوان۔ کینٛہہ چیٖز ڈائریکٹلی، کینٛہہ چیٖز انڈائریکٹلی۔ امہِ پتہٕ، وَأَسْبَغَ عَلَيْكُمْ نِعَمَهُ ظَاهِرَةً وَبَاطِنَةً۔ مےٚ کٔرمے اتمام نعمت، کینٛہہ نعمژٕ کٔرۍ مےٚ تِم عطا یِم ظٲہِرن چھِ ژٕ لبان، کینٛہہ نعمتہٕ کٔرۍ مےٚ تِم عطا یِم پوشیدٕ چھِ، کینٛہہ نعمژٕ چھِ تِم یِمن ہُنٛد ژےٚ ادراک چھُے، کینٛہہ نعمژٕ چھِ تِم یِمن ہُنٛد نہٕ ژےٚ حٮ۪س چھُے، مگر یِم نعمژٕ کرے ژےٚ عطا پننہِ قۄدرت سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ مثالہِ سۭتۍ چھِ کتھ تران فکرِ۔ مثلاً، ییٚلہِ یورٕ نیرو، صحیح سلامتی سان واتنایہِ تۄہہِ تہِ گرٕ، اسہِ تہِ گرٕ انشاءاللہ۔ بتہٕ میوٚنٛڈا کھٮ۪مو، بتہٕ پھوٚلا کھٮ۪مو، ییٚلہِ بسم اللہ کٔرِتھ بتہٕ میوٚنٛڈ ترٛاوو ٲسس اندر، اللہ تعالیٰ ہن چھُ تھوٚومُت نظام، ٲسس منٛز چھِ دند، تمہِ سۭتۍ چھِ أسۍ ژاپ دِوان اتھ بتس۔ رۄبن چھُ تھوٚومُت نظام، زیٚوِ پٮ۪ٹھ چھِ ٹیسٹ بڈس، اسہِ چھُ تران فکرِ، یہِ چھُ کھٹا کِنہٕ یہِ چھُ میٹھا۔ ژاپ دِتھ أسۍ چھِ بۄن کُن والان یہِ غذا۔ بۄنہٕ کۄس مشیٖنری چھِ لٔگِتھ، یُس اتھ غذاہس چھُ دۄن حصن منٛز کران تقسیٖم۔ أڑہن چھِ گژھان بول براز کِس صوٗرتس منٛز خٲرج، أڑہن چھِ خوٗنس منٛز گژھان تبدیٖل، أڑہن چھِ چانہِ تہٕ میانہِ خٲطرٕ بنان صحت مندی ہُنٛد بٲعث، أڑہن چھِ نیران لۄکٹِس پِشاب کِس صوٗرتس منٛز، أڑہن چھِ نیران بٔڑِس پِشاب کِس صوٗرتس اندر۔ رۄب فرماوان، کینٛہہ نعمژٕ چھِ تِم یِم ژٕ وٕچھِتھ چھُکھ ہٮ۪کان، کینٛہہ نعمژٕ چھِ مےٚ تِم کَرِمَژ عطا یِم نہٕ ژٕ وٕچھِتھ چھُکھ ہٮ۪کان۔ کینٛژن نعمتن ہُنٛد چھُے ژےٚ ادراک، مگر کینٛژن نعمتن ہُنٛد چھُے نہٕ ادراک۔ وۄنۍ کیٛاہ گوٚژھُکھ ژٕ کرُن؟ ژٕ گوٚژھُکھ بنُن میون شُکر گُزار۔ مگر وَلہٕ بہٕ وَنے ژٕ اِنسان کیُتھ چھُکھ۔ وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ وَن حض یِمن اِنسانن منٛز چھِ کینٛہہ لوٗکھ تِم یِم پروردگارس سۭتۍ چھِ جھگڑٕ کران، تِمن چھے ترٛےٚ کمزوری یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس سۭتۍ ہیٚکیٛاہ کانٛہہ اِنسان جھگڑٕ کٔرِتھ؟ ہیٚکیٛاہ؟ مگر ییٚتھٮ۪نس چھُ لفظ، اِنسانو منٛز چھِ کینٛہہ لُکھ تِم یِم پروردگارس سۭتۍ چھِ جھگڑٕ کران، یعنی یِم نہٕ رب العالمین سٕنٛدٮ۪ن نعمتن چھِ شُکر گُزٲری ہُنٛد کردار کران پیش۔ تِم چھِ یِم نعمژٕ لبان، مگر امہِ پتہٕ چھُکھ نہٕ تگان شُکر گُزٲری ہُنٛد کردار تہٕ گُفتار ہاوُن یا رسول اللہ صلی اللہ علیہ۔ نعمژٕ میلنہٕ پتہٕ چھِ بعضے اکھ نعمت کران أکِس کُن منسوٗب، بیٛاکھ نعمت کران بیٚیِس کُن منسوٗب۔ نیٚچُو دیُتُم پھلٲنۍ، کوٗر دِژٕم پھلٲنۍ، شفا دیُتُم پھلٲنۍ، یٲری کٔرٕم پھلٲنۍ، یاوری کٔرٕم پھلٲنۍ۔ مگر یتھ جماعتس چھُ شرف، یتھ جماعتس منٛز چھُ گُزریومُت اکھ غلام نبی مبارکی، سٲری پٔرِو رحمت اللہ۔ تٔمۍ ووٚن لُکن، تگیا شُکر کرُن یا نہ تگیا، مگر ژٕ ؤنۍ زِ بار بار، دٔپۍزٮ۪س، ہا عرش والیا، چرخ بریں فرش زمین چون۔ ہا عرش والیا، چرخ بریں فرش زمین چون، برج زحل چون، در ثمین، در یمین چون۔ کیٛاہ چھِ تٔمۍ کوٚرمُت عطا؟ باغ و بہار و نغمہٕ خواں، بلبل تہٕ خنداں گُل، فصل بہار و نگہت گلہائے رنگین چون۔ پتہٕ کیٛاہ چھُم مےٚ پنُن تی بہٕ اَنَے تحفہٕ بدرگاہ۔ کعبہ حرم چون، سجدگاہ چون، خاکِ جبین چون۔ وۄنۍ کمہِ خٲطرٕ آمٕتۍ؟ ژھٮ۪ورایہِ شبنم قطرہ قطرہ سوزِ جگر کیٛاہ۔ کس کیُتھ چھُ سُہ دریایہِ کرم آبِ معین چون۔ رۄبا یتھ جماعتس کر رحمتُک نزول۔ از کر ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، قرض دارن ہٕنٛدِس قرضس کر نکھوت، طلبہ تہٕ طالبات کرُکھ کامیاب، نانگار تہٕ زمیندار کرُکھ کامیاب، عیال بار کرُکھ کامیاب۔ پروردگارا، تجارن کر کامیابی عطا، نڑِ مزورن کر کامیابی عطا، ونن والن کر کامیابی عطا، بوزن والن کر کامیابی عطا۔ آمین۔ یِم نعمژٕ چھِ سارنٕے۔ یِم نعمژٕ مےٚ ییٚتھس تذکر کوٚر، مگر بحیثیت مسلمان تھوم ژےٚ پٮ۪ٹھ نعمت عظیم، منت عظیم تہٕ احسان عظیم۔ لقد جاءکم رسول من انفسکم۔ ژےٚ کوٚر مےٚ احسان عظیم۔ چانہِ خٲطرٕ سوٗز مےٚ تۄہے منٛز تُہُنٛد پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ تھٔز چھے نہٕ کانٛہہ منت از طرف حضرت اللہ۔ آیہِ آدم صٲبس پٮ۪ٹھ عیسیٰ صٲبس تام علیہم الصلوۃ، اسہِ سارنٕے پٮ۪ٹھ ایمان چھُنا؟ ایمانس یِم شےٚ ارکان چھِ، تتھ منٛز چھُ اکھ رُکُن ایمان بالرسل، ایمان بِر، أسۍ چھِ مانان سٲری ٲسۍ پٔزۍ، ساروی کٔر امانت دٲری، ساروی کٔر پننہِ مشنٕچ حق ادائیگی، ساروی واتنوو پیغام رب پننِس پننِس اُمتس تام۔ مگر وۄنۍ آو اعلان کرنہٕ، وۄنۍ اگر کٲنٛسہِ چھُ کامیٲبی ہُنٛد تلاش، وۄنۍ اگر کانٛہہ چھُ یژھان بہٕ گوٚژھُس گژھُن کامیاب و کامران، تٔمِس چھُنہٕ چارے، تٔمِس چھُ پتہٕ پتہٕ پکُن۔ یِہوٚے چھِ سٲنۍ دعوت۔ تٔمِس چھُ دامنِ مبارک رٹُن، تٔمِس چھِ اتباع کرٕنۍ، تٔمِس چھِ اطاعت کرٕنۍ، تٔمِس چھُ فالوور بنُن، تٔمِس چھُ اوبیڈنٹ بنُن، تٔمِس چھُ پتہٕ پتہٕ پکن وول بنُن جناب محمد رسول اللہ صلی اللہ علیہ۔ کیازِ؟ جہاں میں یوں تو آنے کو ہزاروں انبیاء آئے۔ کۭتیاہ آیہِ؟ یہِ ژےٚ تہٕ مےٚ وننہٕ چھُ یِوان 124,000 آیہِ، یہِ چھُنہٕ کنفرم۔ 50 ہُنٛد نامِ مبارک آو قرآنِ مجیدس اندر۔ باقٕے کۭتیاہ آیہِ، یِہُنٛد اصل تعداد چھُ زانان ذاتِ پاکِ حضرت اللہ۔ البتہ ٲخرس پٮ۪ٹھ آو سوزنہٕ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آو وننہٕ، وۄنۍ چلہِ نہٕ نہ کٲنٛسہِ ہُنٛد کلام، نہ کٲنٛسہِ ہٕنٛز وتھ، نہ کٲنٛسہِ ہُنٛد گُفتار، نہ کٲنٛسہِ ہُنٛد رفتار۔ وۄنۍ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ کٲفی تہٕ شٲفی۔ سُہ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کمو اوصافو سۭتۍ چھِ رب العالمینن متصف کٔرمٕتۍ؟ یتھ آیت کریمہس اندر چھُ اللہ تعالیٰ تمِچ وضاحت کران، فرماوان، عزیز علیہ ما عنتم۔ تِم چھِنہٕ پسند کران، تِمن چھُ مشکل گژھان، تِمن چھُ گِران گُزران، تِم چھِ ناپسند کران۔ تۄہہِ گژھِ دُکھ واتُن، تۄہہِ گژھِ تکلیف واتُن، تۄہہِ گژھِ نقصان گژھُن، تُہُنٛد نقصان چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ۔ تُہُنٛد تکلیف چھُنہٕ برداشت کران جناب محمد رسول اللہ صلی اللہ علیہ۔ وضاحت کۭژاہ کرو، اشارن تارٕ بہٕ فکرِ۔ تِم کوٗتاہ ٲسۍ تۄہہِ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ مہربان، تِم کوٗتاہ ٲسۍ تۄہہِ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ شفیق، تِمن کۭژاہ ٲس تُہنٛز تہٕ میٲنۍ غمخٲری تہٕ خیر خٲہی، تِمو کۭژاہ رحمت تھٲو چانہِ تہٕ میانہِ خٲطرٕ عام۔ غور کٔرزیو، یورٕ گٔژھِتھ پٔرزیو مسلم کتاب الجمعہ، مسلم کتاب حدیث پٔرزیو تُہۍ۔ فرمووُکھ، لولا اشق علی امتی، اگر نہٕ میٲنِس امتس پٮ۪ٹھ گِران گُزرِ ہے، اگر نہٕ میٲنِس امتس پٮ۪ٹھ یہِ گوٚب بار گژھِ ہے، اگر نہٕ میٲنِس امتس یہِ مشکل گژھِ ہے، رحمت للعالمین صلی اللہ علیہ، کیٛاہ اگر نہٕ مشکل گژھِ؟ لولا اشق علی امتی لامرتهم بالسواک مع کل صلاة۔ اگر نہٕ میٲنِس امتس گِران گُزرِ، اگر نہٕ میٲنِس امتس مشکل گژھِ، بہٕ دِمہٕ حکم پننِس امتس، پرٛٮ۪تھ نمازِ سۭتۍ ٲسۍزیو کران ضروٗر مسواک۔ کیٛاہ ٲسۍزیو کران؟ غور چھا؟ تُہۍ چھِو غور و تدبر از بوزان پننِس استاد محترمس نِش، سٲنِس استاد محترمس نِش۔ مسواک کوٚر نہٕ مےٚ امہِ موٗجوٗب لٲزِم، مےٚ دوٚپ یہِ گژھِ میٲنِس امتس گِران، یہِ گژھِ میٲنِس امتس گوٚب۔ امیُک تہِ تھوو پاس و لحاظ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسواکٕے اوت نہٕ، بخاری شریف چھِ۔ تُہۍ چھِو زانان، ماہ رمضان چھُ پرتو تراون وول، واتنٲیِن یتھ جماعتس ماہ رمضانس تام۔ اسہِ دِیِن ماہ رمضانس رٕژ رٕژ سان استقبال کرنُک توفیق۔ کیازِ سٲنۍ اسلاف ٲسۍ 6 رٮ۪تن کران دعا، اللہم بلغنا رمضان، پروردگارا اسہِ واتنٲوزِ ماہ۔ کٔشیٖرِ منٛز چھُ عموٗمی طور دعا یِوان کرنہٕ، اللہم بارک لنا فی رجب و شعبان و بلغنا۔ پروردگارا، ماہ رجبس تہِ کٔرزِ سانہِ خٲطرٕ برکت عطا، ماہ شعبانس تہِ کٔرزِ سانہِ خٲطرٕ برکت عطا، بیٚیہِ واتنٲوزِ اسہِ ماہ۔ مگر سلف ٲسۍ کران 6 رٮ۪تن دعا، پروردگارا، اسہِ واتنٲوزِ کوٚت تام؟ ماہ رمضانس تام۔ کیازِ؟ ماہ رمضانس چھُ شرف، ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز چھُ بے شمار گردنن کران آزاد از نارِ۔ پروردگارا، سانہِ گردن کر آزاد، سانٮ۪ن والدینن ہٕنٛز گردن کر آزاد، سانٮ۪ن احباب و اقاربن ہٕنٛز گردن کر نارِ جہنم نِش آزاد۔ غور کٔرۍزیو، وۄنۍ آیہِ کتھ، ژےٚ تہٕ مےٚ ووٚنُکھ، یہِ چھُ ٲخری 10 دۄہن۔ کٔژن دۄہن؟ ٲخری 10 دۄہن۔ مگر ییٚلہِ أسۍ صحیح احادیثن ہُنٛد چھِ مطالعہ کران، تتہِ چھُ وننہٕ یِوان، وذلك في كل ليلة۔ اللہ تعالیٰ چھُ ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز بے شمار گردنٮ۪ن کران آزاد از نارِ جہنم۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اتھ ماہ رمضانس منٛز درایہِ ترٛٮ۪ن رٲژن تراویح پرناونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ رٲژ منٛز ٲسۍ کمٕے پہم۔ ییٚلہِ صحابن پتہ لٔج رسول اللہ صلی اللہ علیہ وسلم درایہِ پانہٕ نماز پرناونہِ، دوٚیمہِ رٲژ منٛز آیہِ زیادٕ پہم، ترٛیٚیمہِ رٲژ منٛز آیہِ امہِ کھۄتہٕ زیادٕ پہم، ژوٗرمہِ رٲژ منٛز آیہِ امہِ کھۄتہٕ، مگر ژوٗرمہِ رٲژ منٛز درٛایہِ نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزو شفیقو، صبحن ییٚلہِ صحابہ آیہِ نماز پرنہٕ خٲطرٕ، یِمن ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ گوٚو ملاقات، یِمو کوٚر عرض، أسۍ حض ٲسۍ انتظارس، تُہۍ پرنٲیِو اسہِ، مگر تُہۍ نہ حض اوٚنوٕ تشریف مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ نہ حض کوٚڑوٕ نہٕ تشریف اشرف پننہِ حجرے مبارک اندر۔ کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم؟ رحمتاً للعالمین صلی اللہ علیہ۔ فرموکھ، انی خشیت، اے میانیو صحابو، مےٚ گوٚو خوف، اگر مےٚ کنٹینیوسلی تراویح نماز تُہۍ پرنٲیِو، یہِ گٔژھ نہٕ فرض گژھٕنۍ میٲنِس اُمتس پٮ۪ٹھ، یہِ گٔژھ نہٕ فرض گژھٕنۍ۔ مےٚ اوس تُہُنٛد امہِ چیٖزُک پاس و لحاظ تہٕ خیال، تۄہہِ پٮ۪ٹھ گوٚژھ نہٕ یہِ بوج گژھُن گِران، تۄہہِ پٮ۪ٹھ گوٚژھ نہٕ یہِ بوج گژھُن۔ امہِ موٗجوٗب درٛاو نہٕ ژوٗرِمہِ رٲژ نماز پرناونہِ جناب محمد رسول اللہ صلی اللہ علیہ۔ یُتُے یوت۔ مسلم، کتاب الایمان، عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہما کرن بیان۔ فرماوان، اکہِ دۄہ پرنٲو رٲژ ہٕنٛز نماز چھِ پران انفرادی طور جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ آو دۄن عظیم پیغمبران عظامن ہُنٛد تذکر۔ اکھ اوس ابراہیم علیہ الصلوۃ، بیٚیہِ اوس عیسیٰ علیہ الصلوۃ والسلام سُنٛد تذکر۔ ابراہیم علیہ السلام سُنٛد تذکر اوس، سُہ کرِ اللہ تعالیٰ سٕنٛدِس دربارس اندر کوٚر تٔمۍ یِم کلمات پیش، رب انہن اضللن کثیرا من الناس فمن تبعنی فانہ منی ومن عصانی فانک غفور رحیم۔ سورہ ابراہیمس اندر۔ گوٚبرۍ میٲنۍ چھِ پٔرمٕتۍ، بہٕ چھُس تیزی سان پکان، وقت ہیوٚتُن ژیر گژھُن۔ پروردگار، ییٚمہِ صنم پرستی تہٕ بت پرستی کٔر انسانن ہٕنٛز کثرت گمراہ۔ وۄنۍ ییٚلہِ بہٕ یِمن صنم پرستی نِش آس رُکاونہِ، شرک نِش آس رُکاونہٕ، بت پرستی نِش آو رُکاونہِ، ابراہیم علیہ الصلوۃ والسلام، یِمو میون، تِم بنے میٲنۍ اتباع کرن وٲلۍ، یِمو مون، تِم بنے مےٚ پتہٕ پتہٕ پکن وٲلۍ۔ مگر یِمو نہٕ میون پیغام مون کینٛہہ، تِمن متعلق تہِ چھُس بہٕ منگان، ژٕ چھُکھ مغفرت کرن وول تہٕ رحم کرن وول۔ اگر تِمن تہِ مغفرت تہٕ رحم کرکھ، کینٛہہ گژھِ نہٕ چٲنِس قدرتس کم۔ یہِ کُس چھُ ونان؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ امہِ پتہٕ آو عیسیٰ علیہ الصلوۃ والسلام سُنٛد تذکرہ۔ عیسیٰ علیہ السلامس پرژھِ پروردگار قیامس دۄہ، یُس یہِ عقیدہ تثلیث اوس کائناتس منٛز، ترٛےٚ گوٚو اکھ تہٕ اکھ گوٚو ترٛےٚ۔ یہِ اوس تہٕ ژےٚ ووٚنمُت یِمن، اکھ رٔٹۍزیو مےٚ، بیٚیہِ رٔٹۍزیون میٲنۍ والدہ محترمہ، رۄب ترٲوِتھ معبوٗدان۔ یہِ اوس ژےٚ یِمن ووٚنمُت پانہٕ۔ عیسیٰ علیہ السلام کرِ پیش پروردگار عرض، پروردگارا، ژٕ چھُکھ زانان، مےٚ ٲس نہٕ یہِ عداوت دِژمٕژ، یِمو تھوو لٲگِتھ یہِ عیسیٰ علیہ الصلوۃ والسلامس۔ پروردگارا، یِمو یہِ ووٚن، اگر ژٕ تِمن تہِ معاف کرکھ، ژٕ چھُکھ زبردست طاقت تھاون وول تہٕ زبردست حکمت تھاون وول۔ یِمن دۄن پیغمبرانِ عظام علیہم الصلوۃ والسلامن ہُنٛد یہِ کردار تہٕ یہِ قول تہٕ یِم اقوال چھُ پران تہجد نمازِ اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کُس چھُ؟ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہما۔ فرماوان، فرفع یدیہ، امہِ پتہٕ تُلۍ نمازِ دورانٕے پنٕنۍ دستِ مبارک تھوٚد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فبکا، امہِ پتہٕ چھِ چشمانِ مبارکو اشکِ مبارک ہاران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال، اللہم امتی، امتی۔ پنٕنۍ دستِ مبارک کٔرِتھ کھڑا، پروردگار، یِمو دۄیو پیغمبرانِ عظامو علیہم الصلوۃ والسلامو تہِ مونٛگُے پننِس پننِس امتس متعلق، بہٕ تہِ چھُسے منٛگان پننِس امتس متعلق تہجد نمازِ اندر۔ دستِ مبارک چھِ کھڑا، چشمانِ مبارکو چھُ اشکِ مبارک وسان۔ پروردگارن کوٚر حکم جبریل علیہ الصلوۃ، جبریل، اذهب الی محمد فاسأله ما یبکیک۔ جبریل علیہ الصلوۃ والسلام، ژٕ نیر یتھ رٲژ اندر، ژٕ وات پیش محمد رسول اللہ صلی اللہ علیہ۔ چون رب چھُ زانان تِم کیازِ چھِ چشمانِ مبارکو اشکِ مبارک ہاران، مگر امتس چھُ سبق تھاوُن۔ وٕچھِو کیُتھ عظیم رحمتاً للعالمین صلی اللہ علیہ وسلم کوٚروٕ تۄہہِ عطا ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کر گٔژھِو تُہۍ کامیاب؟ وۄنۍ کر گٔژھِو تُہۍ کامران؟ ییٚلہِ یِتھِس غمخوار پیغمبرس تُہۍ اتباع کٔرِو، اطاعت کٔرِو، پتہٕ پتہٕ پٔکِو۔ أمۍ سٕنٛدسٕے پیغامس اندر چھُ کامیٲبی تہٕ کامرٲنی ہُنٛد راز۔ اشارٕ کوٚر شیخ محترمن، بہٕ کرٕ تھوڑا سا وضاحت۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ سنن نسائیس اندر تہِ چھُ، سنن ترمذیس اندر چھُ، ابن حبانن تہِ چھُ اوٚنمُت، امام احمد ابن حنبلن تہِ چھُ اوٚنمُت رحمت اللہ علیہ۔ ابو طالبس ییٚلہِ ٲخری وقت ووت، یُس تۄہہِ بوٗزمُت چھُ تہِ ونہٕ نہٕ بہٕ، بہٕ ونہٕ بدل۔ اتہِ گٔے سٲری لُکھ جمع، چونکہ یہِ اوس سردار۔ رسول اللہ صلی اللہ علیہ وسلم تُل کینٛہہ صحابہٕ سۭتۍ، یِم تہِ گٔے پننِس پِترٕ سُنٛد گرٕ، ابو طالب سُنٛد گرٕ، مگر اتہِ اوس سٮ۪ٹھاہ جمہِ غفیٖر۔ ییٚتھٮ۪نس جاے میٖج، تتھٮ۪نس تھوو تشریف مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم چھُ مجلس منٛز کینلی آبزرو کران، کُنہِ جایہِ ما چھِ جاے۔ محدثینو چھُ اوٚنمُت، یِمو وٕچھ کلکہِ آیہِ جاے تھوڑا، اتھس ہٮ۪کہٕ بہٕ تشریف مبارک تھٲیِتھ۔ یِمو تُل پنٕنۍ قدمِ مبارک، یِم بیٚہن پننِس پِترس کلکہِ آیہِ۔ ابو جہل تہِ اوس خبرِ آمُت، تٔمۍ ژیوٗن۔ پیغمبر صلی اللہ علیہ وسلم چھِ یژھان کلکہِ آیہِ جاے رٹُن، سُہ گوٚو فوراً کھڑا، تٔمۍ کٔر یہِ جاے بنٛد۔ تٔمۍ کٔر یہِ جاے بنٛد۔ امہِ پتہٕ گوٚو ابو طالبس کُن مخاطب، فرمونس، چون یہِ باپتھر، أمۍ أنۍ أسۍ تنگ، یہِ چھُ سانٮ۪ن معبودانِ باطلن تنقیص کران، تنقید کران، بُرٕ بلہٕ ونان۔ ابو طالب ووٚتھ پننِس باپتھرس کُن، قوم چھُ چٲنۍ شکایت کران، ژٕ کیٛاہ چھُکھ یژھان قومس ونُن؟ رسول اللہ صلی اللہ علیہ وسلم چھُکھ فرماوان، چچا جان، بہٕ چھُس یژھان قومس صرف اکھ کلمۃ واحدۃ پیش کرُن، اکھ کلمہ، ہی کلمۃ الاسلام، ہی کلمۃ النجاۃ۔ سُے چھُ کلمہ اسلام، سُے چھُ نجاتُک کلمہ۔ ابو طالب ووٚتھُس حیرانگی ہٕنٛدِس حالتس اندر۔ کلمة واحدة ما هي؟ ژٕ چھُکھا اکھ کلمہٕ یژھان پننِس قومس ونُن، سُہ کُس کلمہٕ چھُ؟ فرمونکھ، سُہ چھُ لا الہ الا اللہ۔ فرمونکھ، امہِ کلمہٕ سۭتۍ کیٛاہ گژھِ؟ فرمونکھ، اگر یِم یہِ کلمہٕ مانن، تسلیم کرن، بہٕ چھُسکھ وعدٕ کران، عربٕچ حکومت تہِ دِیَکھ پروردگار، عجمہٕ اندر تہِ یی جزیہ، تمیُک تہِ بنن یِمے مٲلِک، عجم تہِ بنہِ یِہُنٛدُے، عرب تہِ بنہِ یِہُنٛدُے، اگر یِم یہِ میون اکھ کلمہٕ کرن تسلیم۔ غور کٔرزیو، یتھ کُن شیخ محترمن اشارٕ دیُت۔ امہِ ساتہٕ کیٛاہ آسہِ مجلس منٛز سونٛچ گوٚمُت بیدار؟ یہِ پیغمبر صلی اللہ علیہ وسلم چھُ ونان، اکھ کلمہٕ پٔرِو، عرب تہِ بنہِ تُہُنٛدُے۔ أمِس چھِنہٕ دِوان پننِس پِترس شاندس پٮ۪ٹھ بیہنہٕ، یہِ چھُ دپان، کلمہٕ پٔرِو، عرب تہِ بنہِ تُہُنٛدُے۔ غور کٔرزیو۔ یِتھ پٲٹھۍ نہٕ حیرانگی آسہِ گٔمٕژ، کۄنٛزٕ بردار یُس اوس کعبۃ اللہس، عثمان بن طلحہ، کیٛاہ اوسُس ناو؟ ییٚمِس متعلق شیخ محترمن اشارٕ کوٚر۔ رسول اللہ صلی اللہ علیہ وسلم فرمایو تٔمِس اکہِ دۄہ، "ائتنی مفتاح"، مےٚ کر تہٕ یِم کعبۃ اللہٕچ کۄنٛزٕ کینٛژس وقتس حوالہٕ۔ دِلہِ مُبارکس گوٚو شوق، بہٕ پرٕ ہا أنٛدرٕ کنہِ کعبۃ اللہس اندر نماز۔ عثمان بن طلحہ ووٚتھُس، فرموہکھ، تُہۍ چھِو نعوذ باللہ بے دیٖن، تۄہہِ بے دیٖنن چھُنہٕ اجازت اسہِ کۄنٛزٕ دِنس۔ أسۍ ہٮ۪کو نہٕ تۄہہِ کعبۃ اللہس منٛز اندر اژنُک اجازت دِوان۔ شیخ محترمن ووٚن، فرموس، تمہِ ساتہٕ کیٛاہ آسہِ چٲنۍ حالت، ییٚمہِ ساتہٕ یِم کۄنٛزٕ سٲنِس دستِ مُبارکس منٛز دی ذاتِ پاکہِ حضرت اللہ؟ تہٕ ووت موقعہٕ، تہِ چھو تۄہہِ سارنٕے پتہ۔ ووت 8 ہجری، پیغمبر کریم صلی اللہ علیہ وسلم گٔے فاتحانہ دٲخل مکۃ المکرمس اندر۔ بلال رضی اللہ تعالیٰ عنہس کوٚرُکھ حکم، عثمان بن طلحہ سُنٛد گرٕ گژھ، تٔمِس دپ کعبۃ اللہٕچ کۄنٛزٕ دِ۔ بلال رضی اللہ تعالیٰ عنہ گوٚو عثمان بن طلحس گرٕ۔ فرموہس، رسول اللہ صلی اللہ علیہ وسلم چھِ فرمان، کعبۃ اللہٕچ کۄنٛزٕ کر حوالہٕ۔ عثمان بن طلحس ؤژھ موج، یہِ کُس چھُ آمُت؟ فرمونس، یہِ چھُ آمُت بلال رضی اللہ تعالیٰ عنہ۔ یِم چھِ دپان، کعبۃ اللہٕچ کۄنٛزٕ دِیِو۔ ماجہِ دوٚپُس، کینٛہہ چھَنہٕ دِنۍ کۄنٛزٕ۔ کۄنٛزٕ دیٖزِ نہٕ بلال رضی اللہ تعالیٰ عنہس۔ واریاہ وقت گُزریو، بلال چھُنہٕ یِوان کۄنٛزٕ ہٮ۪تھ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر حکم فاروق اعظم رضی اللہ تعالیٰ عنہس۔ فرموس، بلال سوزاو اَسہِ کۄنٛزٕ اننہِ، بلال آو نہٕ، تُہۍ گٔژھِو۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ وٲتۍ، یِمو وُچھ بلال نٮ۪برٕ کنہِ رضی اللہ تعالیٰ عنہ۔ فرموس، کیٛاہ دٔلیٖل؟ اَسہِ حظ منٛجاے کۄنٛزٕ، مگر یِم چھِنہٕ کۄنٛزٕ دِنہٕ خٲطرٕ تیار۔ وۄنۍ ہوو پنُن جاہ و جلال فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم چھِ نٮ۪برٕ کنہِ کرٛٮ۪کھ دِوان، عثمان، کعبۃ اللہٕچ کۄنٛزٕ کر حوالہٕ۔ ییٚلہِ یہِ تیز آواز بوٗز عثمان سٕنٛزِ ماجہِ، أمۍ ووٚن پننِس نیٚچوِس، یہِ کُس؟ فرموس، یِم چھِ آمٕتۍ فاروق اعظم وۄنۍ رضی اللہ تعالیٰ۔ فرموس، کۄنٛزٕ کر حوالہٕ، کۄنٛزٕ کر۔ یُتھُے کۄنٛزٕ رچہِ یِمو، عثمان تہِ آو سۭتۍ فاروق اعظم رضی اللہ تعالیٰ عنہس تہٕ بلال رضی اللہ تعالیٰ عنہس۔ یِم کۄنٛزٕ رچہِ پننِس دستِ مُبارکس منٛز محمد رسول اللہ۔ ییٚلہِ کعبۃ اللہس آو قُلُف کھولنہٕ، اتہِ لٔج نہٕ ریس کینٛہہ، کمپٹیشن کینٛہہ، أسی پرو گۄڈٕنیتھ زٕ رکٲژ۔ اتہِ چھِ سٲری وٕچھان رویہِ مُبارکس جناب محمد رسول اللہ۔ نۄقطہٕ سمجھِو تُہۍ، رحمت للعالمین۔ شارحیٖن چھِ لیکھان، یِمو کیازِ لوگ رویہِ مُبارکس مُدعے گٔنڈِتھ وٕچھُن؟ سٲری صحابہ چھِ یژھان، یِم کۄنٛزٕ گوٚژھ مے حوالہٕ کرُن محمد رسول اللہ۔ سٲری صحابہ چھِ یژھان، مے گوٚژھ بناوُن کعبۃ اللہُک کۄنٛزٕ بردار جناب محمد رسول اللہ۔ یہ جو عثمان بن طلحہ تھا، یہ بھی حاضرین میں موجود تھا، لیکن عثمان کی آنکھوں سے آنسو ٹپک رہے ہیں۔ رسول اللہ صلی اللہ علیہ وسلم گٔے مخاطب عثمان بن طلحس، عثمان ودان کیازِ چھُکھ؟ کۄنٛزٕ نی مےٚ یا کعبۃ اللہٕچ، اوے چھُکھ ودان؟ عثمان چھُ ونان، بہٕ نہ حض چھُس واللہ امہِ موٗجوٗب ودان۔ تۄہہِ نیٖوٕ مےٚ کعبۃ اللہٕچ کۄنٛزٕ بردٲری۔ مےٚ پیوٚو یاد سُہ زمانہٕ، کمہِ معصوم اندازٕ منجایوٕ تۄہہِ مےٚ تمہِ ساتہٕ کعبۃ اللہٕچ کۄنٛزٕ۔ مےٚ کُس حال کوٚر یورٕ؟ سُہ وق پیوٚو مےٚ یاد، سُہ گُفت و شنید پیوٚو مےٚ یاد، سُہ پانہٕ ؤنۍ معاملہٕ پیوٚو مےٚ یاد۔ تۄہہِ کمہِ انداز تہٕ کمہِ اخلاق منجایوٕ کۄنٛزٕ؟ مےٚ کیٛاہ کوٚر روٗڈ بِہیویَر یورٕ؟ مےٚ پیوٚو سُہ یاد۔ اوے آم چشمو اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عثمان، خذها خالدة خالدة لا ينزعها إلا ظالم۔ عثمان، وٕنیُک تام آسے کۄنٛزٕ عارضی طور تُہنٛدِس خاندانس، وۄنۍ بنیو فاتح محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کۄنٛزٕ رٹ، یِم روزن قیامتس تام تُہنٛدسٕے خاندانس حوالہٕ۔ یِم کۄنٛزٕ ہیٚکہِ نہٕ تُہنٛدِس خاندانس کٕہٕنۍ چھیٖنِتھ، سُے یوت چھیٖنِس یُس ظٲلِم بنہِ۔ 7 ؤری گُزٲرمٕتۍ سٲنۍ وۄستادن تتہِ مکس تہٕ مدیٖنس اندر۔ بٲنگۍ بدلے، تِم چھِ مختلف خاندانو مٔنٛزۍ بٲنگۍ یِوان، امام تہِ چھِ مختلف خاندانو منٛز یِوان، مگر کۄنٛزٕ بردار چھُ وُنیُک تام خاندان عثمان بن طلحہ رحمتاً للعالمین صلی اللہ علیہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اگر کامیاب چھُ گژھُن، تیٚلہِ چھُ أتھۍ سیرتس پتہٕ پتہٕ پکُن، تیٚلہِ چھُ أتھۍ اخلاقس پتہٕ پتہٕ پکُن، تیٚلہِ چھُ أتھۍ کردارس پتہٕ پتہٕ پکُن۔ یِمو نہٕ صرف امے یوت ساتھ رحمتاً للعالمین صلی اللہ علیہ وسلم آسنُک نمونہٕ کوٚر پیش، رٲژ ہٕنٛزِ نمازِ اندر چشمانِ مبارکو اشکِ مبارک ہاران، جبریل یِوان، بہٕ حض سوٗزُس پروردگار، چشمانِ مبارکو کیازِ چھُو اشکِ مبارک ہاران؟ جبریل، مےٚ پیٚیہِ پنٕنۍ اُمت یاد۔ جبریل، مےٚ پیٚیہِ پنٕنۍ اُمت یاد۔ جبریل گوٚو واپس، تٔمِس حض ودناوان پننہِ اُمتُک غم، اے عرشہِ والیا۔ تِم چھِ وٕنکیٚس تہجد چہِ نمازِ اندر چشمانِ مبارکو اشکِ مبارک ہاران پننہِ اُمت چہِ غمخٲری اندر۔ فرموس، أکسٕے رٲژ منٛز بیٚیہِ گژھ واپس در خدمت محمد رسول اللہ۔ جبریل چھُ یِوان أکسٕے رٲژ منٛز تہجد کہِ وقتہٕ دوٚیمہِ لٹہِ واپس۔ فرموس، میانہِ طرفہٕ، رۄب سٕنٛدِ طرفہٕ نہِ خوشخبری محمد رسول اللہ صلی اللہ علیہ وسلم، انا سنرضیک فی امتک ولا نسوءک۔ اے محمد صلی اللہ علیہ وسلم، خوش روز حض، امتس متعلق کری سٮ۪ٹھاہ خوش ذاتِ پاک حضرت اللہ۔ کوٗتاہ خوش؟ بوٗزِو بخاری شریف کہِ حوالہٕ۔ کوٗتاہ خوش؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اللہ تعالیٰ قیامت دۄہ آدم صٲبس انہِ بُلٲیِتھ، اے آدم علیہ الصلوۃ والسلام، پننیو اولادو منٛز کڑُکھ جہنمی گروہ الگ۔ آدم علیہ السلام ونہِ، مےٚ کۭتیاہ چھِ کڑٕنۍ الگ؟ وننہٕ یِیَس، 1000 منٛز کڑُکھ 999 جہنم خٲطرٕ۔ کۭتیاہ؟ 900۔ ییٚلہِ یہِ حدیث کوٚر بیان محمد رسول اللہ، فشق ذلك على المسلمين۔ راوی چھُ کران بیان، شیخ محترم چھُ تشریف فرما۔ یِمن تھی واز پرُن شوٗبہِ نہٕ مےٚ کینٛہہ، یِم چھِ وۄستاد اَسہِ۔ یِمو کوٚر پانے بیان، ییٖژاہ ییٚمِس طالبِ علمس عمر چھِ، تیوٗتاہ ووت یِمن پرناوان تہٕ واز پران۔ یِمن تھی کیٛاہ کرو أسۍ کلام؟ البتہ تھوڑا تھٲیزیو تُہۍ توجہ۔ ییٚلہِ یہِ حدیث کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، راوی چھُ بیان کران، صحابن ہٕنٛدیو رویو پٮ۪ٹھ گوٚو رنگٕے تبدیل۔ ییٚلہِ 999 آسن اولادِ آدمو منٛز کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ فرماہکھ، مہ بٔرِو غم۔ ییٚلہِ جنتُک فٲصلہٕ گژھِ، ژوٗرِم حصہٕ آسہِ میانہِ اُمتُک جنتی۔ راوی کرن بیان، فکبرنا۔ اتہِ گٔے مجلس منٛز اللہ اکبر۔ فرمووُکھ، یُتُے یوت نہٕ کینٛہہ، روٗزِو خۄش، ییٚمہِ اُمتُک آسہِ ترٛیٚیِم حصہٕ جنتس منٛز۔ اتہِ گٔے فکبرنا، اتہِ گوٚو تکبیر۔ فرماوان، فرمووُکھ، روٗزِو خۄش، یتھ اُمتس دیُت پروردگارن میانہِ ذٔریعہٕ یہِ خوشخبری، یتھ اُمتس منٛز آسہِ نصف جنتُک حقدار۔ فکبرنا۔ امہِ خٲطرٕ کرِ زارہ پارہ، امہِ خٲطرٕ کرِ دعا، امہِ خٲطرٕ کر منٛگہٕ منٛگ، امہِ خٲطرٕ کر عاجزی تہٕ انکساری پیش پننٮ۪ن دعاہن اندر۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، 120 آسن تمام امتن ہٕنٛدِ جنتی آسنٕکۍ صفہٕ۔ کۭتیاہ آسن؟ 120، 60 صفہٕ آسن ییٚمہِ امتٕکۍ جنتی۔ کۭتیاہ؟ 60 صفہٕ آسن ییٚمہِ امتٕکۍ جنتی۔ امہِ خٲطرٕ کوٚر رحمت للعالمین صلی اللہ علیہ وسلم ہن زارٕ پار در دربارِ حضرت اللہ۔ یہِ گوٚو اکھ پہلو، نیران نیران تھٲیِو یاد، سُہ گوٚو یہِ کہِ ییٚلہِ ییٖژاہ غمخٲری ییٚمہِ امت خٲطرٕ کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، امیُک کیٛاہ چھُ وۄنۍ تقاضہٕ؟ أسۍ گژھو أمۍ سٕے پیغمبر سٕنٛز اتباع کرٕنۍ، اطاعت کرٕنۍ، أسۍ گژھو فرما بردٲری کرٕنۍ، وفادٲری کرٕنۍ۔ تیٚلہِ چھِ أسۍ امہِ رحمت للعالمین صلی اللہ علیہ وسلم آسنُک حق ادا ہٮ۪کان کٔرِتھ، نتہٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد حق روزان باقی، اگر نہٕ أسۍ ہر قدمس پٮ۪ٹھ اتباع تہٕ اطاعت کرو پننِس رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ چونکہ آز اوس اصلی استاد محترم سٕے کرُن، أسۍ تہِ بوزہو تہٕ أسۍ تہِ گژھہو مستفید۔ وۄنۍ کوٚر مےٚ تہِ تحفتاً کینٛژھا ییٚتھٮ۪نس پیش۔ کُنہِ ساتہٕ آسہِ انشاءاللہ موقعہٕ، یتھ موضوعس کرو مزید وضاحت۔ رب العالمین دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی۔ دعایہِ مغفرت خٲطرٕ چھُ اسہِ حکم کرنہٕ آمُت فتح محمد ڈار صٲب، یِم حالٕے چھِ گُزریمٕتۍ، پروردگار کٔرنکھ قبر پر نور، لحد کٔرنکھ پر نور۔ یِم زن یتھ مسجد شریفس صدر محترم چھِ، نائلہ فردوس، یۄس 2023 منٛز چھِ یِہٕنٛز بچی گُزریمٕژ، رب العالمین کٔرِن تٔمِس قبر پر نور، لحد کٔرنس پر نور، باقٕے امواتن سان، باقٕے مومنن تہٕ مومناتن سان۔ اکھ گُزٲرِش چھِ مےٚ، پتہٕ نیٖرزیو تُہۍ، یُس زن گوگو علاقہٕ چھُ، گوگو علاقہٕ، تتھ علاقس اندر چھُنہٕ وُنہِ اسہِ توحیدُک پلیٹ فارم تعمیٖر ہیوٚکمُت کٔرِتھ کینٛہہ۔ تتہِ کیو کینٛژو جوانو چھِ الحمدللہ پروگرام کوٚرمُت، أسۍ ہٮ۪مو زٔمیٖن تہٕ توحیدُک سٹیج بناوو، بناووا؟ بناووا؟ تورٕ چھِ توحیدُک سٹیج بناونس منٛز وُنیُک تام روٗدمٕتۍ موحدیٖنن ہٕنٛز جماعت واریاہ کمزوری لبان۔ وۄنۍ گٔے کینٛہہ جوان تہٕ کینٛہہ بُزرگ، یِم امہِ خٲطرٕ گٔے تھوڑا انتظام کران، مگر تِمن چھِ معاملات چھِ یِتھۍ، تِمن چھِ پرٛٮ۪تھ رٮ۪تہٕ پٮ۪وان زٔمیٖن ہٮ۪نہٕ خٲطرٕ 9 لچھ رۄپیہِ أنی ہاو زٔمیٖندارس دِنۍ۔ اگر کُنہِ رٮ۪تہٕ 9 لچھ پھٕٹن، مےٚ کُن تھٲیزیو خیال، اگر تِمو 60 لچھن زٔمیٖنُک سودا کوٚر، اگر تِمو زٕ قسطہٕ دِتۍ یا ترٛےٚ قسطہٕ، 27 لچھ رۄپیہِ یا 20 لچھ رۄپیہِ، اگر ییٚمہِ رٮ۪تُک قسطہٕ پھُٹ، ہُم 27 چھِ تٔمۍ سٕے زٔمیٖندارس، یِم ہیٚکن نہٕ واپس ہٮ۪تھ کینٛہہ۔ یہِ چھِ کنڈِشن روٗزمٕژ تتھ۔ یِم چھِ وۄنۍ پھیران پرٛٮ۪تھ کُنہِ اجتماعس اندر۔ اُمید چھکھ از ییٚمہِ علاقٕکۍ مُسلمان تہِ کرن نہٕ اسہِ مایوس کینٛہہ۔ یِمن نِش آسن سکینر تہِ، یِمن نِش آسہِ اکاؤنٹ نمبر تہِ۔ اگر نہٕ کٲنٛسہِ اویلیبل وٕنکیٚس آسہِ، اکاؤنٹ رٔٹزیو یِہُنٛد، ییٚمِس وٕنکیٚنس اویلیبل آسہِ۔ نٮ۪برٕ کنہِ آسن یِم دامن پھٔہلٲیِتھ، یِہنٛدِس دامنس کٔرزیو بھرپوٗر پنٕنۍ سخاوت تہٕ پنٕنۍ سخی آسنُک کردار پیش۔ مےٚ چھِ پوٗرٕ اُمید تۄہہِ سارنٕے مُسلمانن نِش، اکھ قسطہٕ گژھِ گژھُن یِمن ییٚمہِ علاقہٕ منٛز جمع گژھِ۔ اکھ قسطہٕ گژھِ گژھُن، اکھ وٲرۍ گژھِ ییٚمہِ علاقہٕ منٛز جمع گژھٕنۍ۔ مےٚ چھِ سارنٕے مُسلمانن ادبن تہٕ احترامن گُزٲرِش، گوٚو یِم ما یِن امہِ پتہٕ تہِ، یِمن چھِ جمعیتن سُفٲرشی خط دیُتمُت۔ جمعہس پٮ۪ٹھ تہِ کٔرۍزیو یِمن بھرپوٗر معاونت، باقٕے موقعن پٮ۪ٹھ تہِ کٔرۍزیو یِمن بھرپوٗر معاونت۔ رۄب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ فرزند مشتاق احمد ڈار یِم چھِ بیمار، رۄب کٔرنکھ شفایہِ کاملہ۔ دختر فاروق احمد ڈار یِم چھِ بیمار، شفایہِ کاملہ۔ باقٕے بیمار یِم ہسپتالن اندر، تِمن تہِ شفایہِ کاملہ۔ یِم یتھ گامس منٛز بیمار، تِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ اگرچہِ یہِ مسجد تہٕ یہِ تہِ ٲس از تُہنٛدِ معاونتٕچ حقدار، مگر از کوٚر یِمو یہِ کردار پیش، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ یِمو دیُت پننٮ۪ن باینٕے ترجیح پانس پٮ۪ٹھ، لہذا گوگوہٕکۍ مُسلمان، یِم کٔرۍزیوکھ تُہۍ خۄش، تُہنٛدِس عیالس تھایہِ خۄش پروردگار۔ سٲنِس اُستادس تہِ کٔرِن صحت عطا، اللہ تعالیٰ کٔرِن عمرِ برکت عطا، أمۍ سٕنٛدِس گُفتارس، أمۍ سٕنٛدِس کردارس تہِ کٔرِن رٲچھ، اہل و عیالس تہِ کٔرِن رٲچھ۔ یِمن اوس برادر محترم گُزریومُت، بہٕ اوسُس تِمن دۄہن نٮ۪بر، یِمن دۄہن یِمن برادر محترم گُزریو۔ اگر بہٕ ییٚتہِ آسہٕ ہا، مےٚ اوس حق بنان، بہٕ گژھٕ ہا یِمن تعزیت پُرسی خٲطرٕ۔ بہٕ اوسُس تِمن دۄہن نٮ۪بر، بہٕ چھُس تٔمِس برادر سٕنٛدِس حقس منٛز تہِ دعا کران، رۄب کٔرنس قبر پرنور، لحد پرنور، شیخ محترمس کٔرِن عمرِ برکت عطا، اہل و عیالس کٔرنس رٲچھ، تُہنٛدِس اہل و عیالس سان، یِم سٲنۍ عزیز شفیق ییٚمہِ علاقٕکۍ چھِ، اسہِ سۭتۍ واریاہ زیادٕ محبت تہٕ نزدیٖکی تھاوان۔ اللہ تعالیٰ کٔرنو تۄہہِ تہِ دِن دُگنی رات چُگنی ترقی عطا۔ بیٛاکھ دینی اجتماع آسہِ مسجد عمر کھوسہٕ باغ، باغات کنی پورہ، یہِ آسہِ انشاءاللہ العزیز 4 فروری 2026 آسہِ انشاءاللہ العزیز مغرب پٮ۪ٹھ عشاء تام کھوسہٕ باغ مسجد اندر سٲنۍ بیٛاکھ شیخ محترم عبداللطیف بٹ المدنی حفظہ اللہ اتھ اجتماعس اندر تہِ گژھِ شرکت کرٕنۍ۔ رۄب کٔرنو خیر و برکتس اندر جاے، رحم و کرمس اندر جاے، سارنٕے ہٕنٛدۍ جٲیز حاجات کٔرِن روا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ رب العالمین کٔرِن سانٮ۪ن مومنن تہٕ مومناتن مغفرت۔ رۄب کٔرِن بے روزگارن رُت روزگار عطا۔ رب العالمین کٔرِن یتھ علاقس تہِ عبدالآباد، تُہنٛدٮ۪ن گرن تہِ عبدالآباد، سانٮ۪ن گرن تہِ عبدالآباد۔ ہٲوِنو اولادن ہُنٛد بہار۔ یہِ مےٚ سۭتۍ میٲنۍ عزیز تہٕ شفیق، یِہنٛدۍ حاجات تہِ کٔرِن روا، تُہنٛدۍ حاجات تہِ کٔرِن روا۔ سانٮ۪ن تمام اسلافن کٔرِن قبر پرنور، لحد پرنور۔ یتھ علاقس منٛز یہِ ژونگ یِمو گاشرومُت، وٕنکیٚس چھِ عالمِ برزخس اندر۔ رب العالمین کٔرِن تِمن قبر پرنور، لحد کٔرنکھ پرنور۔ یِم وٕنکیٚنس خدام بٔنِتھ، یِمن کٔرِن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ اسہِ کٔرِن پٔتِم اند سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔